مرہم زخمن نون شروپروبم برسر چھم اشکنار۔ بزم عرفان پروگرام کے سلسلس میں چھے سون یہ معمول تمن دوست خدائن سید کت کرنک تمن لوکن برونکن ینک تم پانس روبرو انک اک سو عجیب سلسلہ یم سید بہرحال انسان کہ نت کہ ہچان کہ نت کہ زانان چھ سان اچ بزم من یم اس مہمان چھ تہند کلام اس تہ واریہ لٹ بوزمت یم چھ کثیر گو شاعر یم سے واریہ کتاب مارکس مز آمس یمن سے لوکن اندر اکھ بدل عزت تکیاز یہ چھ سو خوش نصیب شخصیت یمن بقول سچ کرال کران تس مرحبا زنے یوسا سے مردان ہے یم چھ تمو مردہ بندر یمو لکچار پٹک او سوف اک تربیت چھ یمک مشک یمک حاصل اسی بروٹ کن چھو یہ شاعری پیشتر جی کان کلام کر رو حسرت حمید صاحب سے حسرت صاحب گڑ بوزن تو پن ہٹے پن کے کلام۔ السلام علیکم، شکریہ جناب فرحت صاحب۔ تو اگر اجازت آسے بہ کر اکہ صوفیانہ وسنک۔ صحیح شکریہ۔ ہر غم در دل پنہا تھووم برسر چھم اشکنار، مرہم زخمن نون شروپروبم برسر چھم اشکنار۔ مزچا پوپر نار وہ نووم دزون چھا گفتار، سزکت لبما کنراو رووم برسر چھم اشکنار۔ زند کیا روزی کیا مرتی پرووم، زند کیا روزی کیا مرتی پرووم، رند واو آب یا نار، بند کس گو کا سجد کرنوم برسر چھم اشکنار۔ نفی اس باتک سیر ازموم خفی ذکری شہکار، نفی اس باتک سیر ازموم خفی ذکری شہکار، وفی انفسکم چھپ پرنوم برسر چھم اشکنار۔ کال گو دل کوئی کنر بولنوم چال گئی برک رفتار، کال گو دل کوئی کنر بولنوم چال گئی برک رفتار، حال وچ آتش کھن للنوم برسر چھم اشکنار۔ تو جبرام مشرت یکسان بووم ابرہ گو بیکار، جبرہ مشرت یکسان بووم ابرہ گو بیکار، تو صبرہ کور ٹٹھوین مدروم، صبرہ کور ٹٹھوین مدروم برسر چھم اشکنار۔ حضرت حمید صاحب اس کلام تھی پورو ات من بوائے باس تہ باضابطہ تربیت تہ باضابطہ سلسلہ، مے ون تو کس زمانہ اس کس وانس اس تہذ یم سات تھی ات سلسلہ ست گو تو کیا گو یوتان امہ تہد سوالک تعلق چھ جناب مے باسان یہ آسان اڈرن، یہ آسان میچ مزے اڈرن کہ کمس شخصس کوکن لگہ وت، تو لکچار پہ اس مے آسان پنس دلس مز اخ اضطراب
یہے نا اکھ قراری نہ زن اس تو امی بے قراری پھرنوس بہ اور یور بزرگان دینن نش تو روحانی بزرگن نش یم اللہ تعالیٰ سند فضل کرم ستی رت تو تمن نش گئی اور یور تو اس گو کی حاصل تو تمہ پتہ شاعری کیاز کر یمن بزرگن نش گو تھی تم کم کم تو بی سلسلہ کیا چھو تہ سلسلہ چونکہ سلسلہ قادری مگر یوتان اشکس وچھو ات وت وچھو ات پتہ سلسلہ پیوان میانہ خیال کن پوائنٹس پہ کن جائے وات پتہ سلسلہ روزان تمہ آئی کی تو وہ گو تو قادری سلسل سے سٹی اس کم مرشد کم اس تے اسے اس مرشد میں ون گٹ کور میں عرض کے وارہن جائن گئے اس کوہن تو بالن تے پھیر فنافلا تے اس کے تو پتوس غلام نبی ڈار صاحب تم چھ اپر بسان بیکے پورہ علاقس مز باغات کن پور تو ہمن یچن جائن تہ مکلت تت تہ کیا گو حاصل تو آخرس تمن ست رود پتہ وابستگی روز یون گھن تمن ست تو حرف حق تس تو تس ست رود کران تو تم بغیر چھن ات تہ یوان میانہ خیال کی تُہ ٲسوا پران کران پرو کوتا تو پتہ رزق سبیل کیا گئے اللہ تعالیٰ اس کورمت اتوی آسان اللہ تعالیٰ سن خیرات سہ امانت تھوا کس نفر ست اس پن زمین جائیداد اللہ تعالیٰ کورمت عطا تو اور یور محنت وغیرہ ہو یہ کر اللہ تعالیٰ کورمت واد تو محنت تہ کر پنی تو مانو تھی محنت کے حساب چھو اللہ تعالیٰ کران عطا تو سوئی رود پتہ روزگار تھی باغا تنی پورسی مز کر تپری پتہ تعلیم تہ حاصل بالغ تہ گئی مطلب پریتھے بڑے ملازمت تی باغا تنی پورہ اس تی گنگی پورہ اخ گام تی زامت پور تی تمہ پتہ گئی پریتھے بڑے تو آور تو ترہ زیادہ ترہ پانچ ترہ وری گئی وی یہ بسان تو تمہ برو تور یون گھن تاز اس محلس مز بہ کیا ونا ہتن مز رشتہ دار یہ لسان گڑ پہ اور یور کران اچھا یم سات تھی وچو تیس سلسلس ستھ تھی وابستہ تہ پن زندگی گزارم اکہ خاص ارمان تہ نش یون گھن تھی ما تربیت وربیت لکن تربیت کی مطلب ظاہری اس تربیت کران کی وہ گو یمس آس تو دیوانی کیچن تو ہاو باوا ات کن کور نا کی تو پتہ یہ اللہ تعالیٰ کس قسمت آس تھومت کھانا وات تو تمس دیوان تہ کی باقی نو ہو چرچن ارشاد کم ہت ارشاد میول اس اتی غلام نبی ڈار صاحب سے نش تو شاعری کیا گو وجہ شاعری گو وجہ کس تان اندرونی غبی طاقت یہ ون شاعری کرو تو مگر پتہ اس اور اور لکھو بدل تہ کی مگر کم تان چیزن کر مجبور نسا یہ اگر لکھن چھ یہ لکھن صوفی کلامے اگر بدل کی ہیچو لکھن تو اللہ تعالیٰ سند فضل کرم سو تگان لکھن مگر امہ نبر درائے نا کی زیادہ تر کم تان چیزن کر مجبور کس تان طاقت اس بطنی یم اسی شاعری کرنو صوفی کلام لکھنو صوفی کلام گو یہ صوفیزم چھو پتہ وت آمت
تمیک ترویج کرن تاس پن مسائل تم برون کر پکنا ہو بالکل بالکل اہن یہ کرن پنس پانس دلس سائیکل کلائی اکھ تم سادن دین تو بغیر خدا یل صوفی سند مقام وچھو صوفی سند وات وچھو بغیر خدا گسن اندس دلس مز بے بسن کا صحیح وا مطلب رحوانیت چھن تمہ بغیر تہ وات مگر آخرس گھہ آسن ام سندس دلس مز صرف حضرت اللہ جل شانہ تو یہ یل ات پٹھ پک مطلب کن کن کما ہکو ذکر اذکار کور تکیاز اللہ تعالیٰ سند فرمان چھ کہ یم سات انسان کر ذکر اذکار اللہ تعالیٰ سند سہ پتہ پانس کن امس انسانس نوان تتہ یہ مول تو درو کی تت پٹھ لوکھ پتہ کی مانو تھی اور آو اشار یم سات تو یہ کلام لیکھان چھو وغیر چھو اتھ چھا کانہہ خاص ٹائم مقرر نہ ٹائمک ون بہ کی آ یم سات کران چھ مے ون گوڑ تہ کہ الا بذکر اللہ تطمئن القلوب رب سند فرمان چھ گاڑی پٹھ گاڑی مکانس پٹھ مکان کوتاہ تہ کیاہ جائیداد ٲستن مگر یم چیز دن نہ توتان اطمینان اکس شخصس یوتان نہ کر سہ صرف ذکر حضرت اللہ جل شانہ پتہ یل یہ ذکر اذکار کور تتی لگ کی اشار تتی آو اور یور کی تو پتہ لوکھ اس کلام صوفیان کلام لوکھ تمہ نبر تہ لوکھ کی تو مگر زیادہ تر بہتات اکثریت اس صوفیان کلام چی ٹور زیادہ کتاب گئی ونیک تان آ یت مز نعتیات تہ کی باقی نظم تو غزل الگ تو وچن الگ تم لکھ تو یم ہائی تو آسان امی شاعری ہز باقی کلام کن تر گھس نا فرق کی زبانی یاد اے رحمت دو عالم عالی جناب چھکنا دون عالمن اندر ژی لا جواب چھکنا چانے وجود سیتن رب سنز چھنن خدائی چانے وجود سیتن رب سنز چھنن خدائی ظاہر تہ ژی بلا شک ژی در حجاب چھکنا معشوق حق کنے چھک لوہے قرآن شوبان معشوق حق کنے چھک لوہے قرآن شوبان معشوق حق کنے چھک لوہے قرآن شوبان سجدن قراءتن ہند لوبے لباب چھکنا سجدن قراءتن ہند لوبے لباب چھکنا تابائی نور چونی ہر دم چکائناتس تابائی نور چونی ہر دم چکائناتس یس تا ابد چھ باقی سی آفتاب چھکنا واناک وت چھ سفرچ منزل چھ کروٹھ وارا سانین ودس چشمن پچھ ہند ژ آب چھکنا سانین ودس چشمن پچھ ہند ژ آب چھکنا مے حض اس اکھ چیز عرض مے ون تو حض حضرت صاحب تہ کمن کمن جائن چھ شرکت کران سرکار یا نجی سطحس پیٹھ شرکت ٲسۍ کران تہِ شاعرن منٛز تہٕ کٔر تہِ تہٕ مگر منٛزٕ آز کل چھِنہٕ زیادٕ گژھان کینٛہہ تہٕ وۄنۍ گوٚو یہِ وَنو نہٕ نسا گژھان ٲسۍ نہٕ مُشاعرن منٛز شرکت برابر کران ییٚتٮ۪تھ آسہِ ہا ناتیا اوس آسان باقٕے حُسینی مُشٲعرِ ٲسۍ آسان صوٗفیت چہِ مجلِس آسہٕ آسان تہٕ مُشٲعرن گژھان ٲسۍ بالکل اچھا تہٕ کُنہِ کُنہِ جایہِ مہ چھِ تۄہہِ پذیٖرٲیی آمٕژ کرنہٕ حوصلہٕ افزٲیی آمٕژ کرنہٕ
پذیرائی چھ آمز کرنے اسہ یم نجی کیا تنظیم چھ یم مطلب ادبی تنظیم چھ تموے چھ کرمز پذیرائی تو پذیرائی گژھ پٹھے آسن قبولیت مقبولیت گژھ پٹھے آسن تو وہ گو اکت پذیرائی چھ گمز وارہن جائن تو تمو چھ کورمت اپریشیٹ تہ اس بار بار کن کن سات تہ مطلب یل اس کن جائے گئی تو بار بار چھ لکو اس انشاء اللہ عزت دیتمت تریشا تویزا چھ فرحاد صٲب یہ چھ پن دل یل انسان سیود آس تمس چھ پتہ اللہ تعالیٰ اورے کران سزرے تو وہ گو بہ ون نسا دان دان تن دان کت حدس تام پانس اطمینان پنہ شاعری پنہ سلوکس پہ مے کور امہ برہ ترض اللہ بکر اللہ تطمین القلوب یل صوفی شاعری کان کر صوفی شاعری کان لکھ صوفی کلام کان ون ون یل وہ کنوہ سہ تت دزت تت کلام تت حالس من دزت ون تیلے چھ سہ کلام کی وہ کن وہ ہو بہ ونو نسا ہت پرسنٹ پکہ پریت کان تو وہ گو کت ضروری کہ سہ گھ آسن بالکل یمو مرحلہ مز یمو منزلہ مز درامت یمے سہ کت کر تم گھ آسن تس محنت کرم میون پیغام عام لکن یہ کہ اللہ تعالیٰ کور بند پود کمہ خاطر پن عبادت خاطر تو وما خلق الجن والانس الا ليعبدون تو تمہ پتہ دنیا تہ بساون رحبانیت یوت چھ کین دنیا تہ بساون مگر اک چیز انسانس پزی کرن اک اللہ تعالیٰ سند یاد تہ بی دنیائی تہ نیک کامہ یتت کان پیومت آس کان آس کمزور شخص تمس یل نہ اک طاقتور انسان کن رنگ کان مدد کر کان اتھروٹ کر یا اور یور تھود تلس پکنائس تو مے باسان تی چھ میون پیغام کہ انسان گژھ نیکی کرن یہ نیکی اگر اس دریاوس تراو کن تہ جائے کھنبل کتان تراو تو باقی یتی پتہ وسان آس یپر کھادن یار بارہمولہ کت سائڈس یل نہ تمس یہ نیکی بیہ ات اتھ یی تو تیل چھن تہند مے باسان ایمان تمس چھن تیل مکمل ات کت پٹ اطمینان کی ایمان کیری کر سلسلہ چلان نیک نیتی سان رزق حلالس پہ تھی پن پیغام عام کر شاعری از مقبول لکن اندر ام پت اللہ تعالیٰ دین تہ سد سال وانس سان وچن وال یہ سلسلہ گھس ہمیشہ قائم روزن تاز تیلی دپان اسی آسو اسی دورہ شکریہ.